حسین علیہ السلام چھِ، جناب حسین علیہ السلام فرماوان، أحسب الناس، پاک پروردگار چھُ قرآنس منٛز فرماوان، کیٛاہ لُکھ چھا گُمان کران، یِمو ووٚن آمنا، اسہِ اوٚن ایمان، یِمو پوٚر لا الہ الا اللہ محمد رسول اللہ علی ولی اللہ، وان یترکوا، یِم یِن یَلہٕ ترٛاونہٕ، یِم یِن گٔژھِو سا جنتس؟ نہ، یِمن یی امتحان ہٮ۪نہٕ۔ ہر کٲنٛسہِ شخصس یی امتحان ہٮ۪نہٕ۔ امہِ پتہٕ چھِ جناب ابا عبداللہ حسین علیہ السلام فرماوان، واللہ، واللہ لیمحصون ویمحصون ویمحصون۔ قسم چھُم پاک پروردگار سُنٛد، دورِ غیبت امام زمان علیہ السلامس منٛز لُکن یی امتحان ہٮ۪نہٕ، لُکن یی امتحان ہٮ۪نہٕ، یِمن یی امتحان ہٮ۪نہٕ، یِتھ کٔنۍ یِیَکھ امتحان ہٮ۪نہٕ، یِم یِن ریفائن کرنہٕ۔ ریفائن مطلب گوٚو صاف یی کرنہٕ۔ جناب امیر المؤمنین علیہ السلام تہِ چھِ نہج البلاغس منٛز فرماوان، لغربلنکم، تۄہہِ یِیو غربال دِنہٕ۔ غربال چھِ عربی پٲٹھۍ ونان سِو، یعنی چھٲنۍ یِیو دِنہٕ۔ تۄہہِ منٛز یی کٕنٕک کڑنہٕ الگ، ژھۄٹھ کڑنہٕ الگ۔ تۄہہِ منٛز یی نفیس الگ کڑنہٕ، تۄہہِ منٛز یی خبیث الگ کرنہٕ۔ یعنی ییٖتیٛاہ لُکھ یتھ مجلس منٛز آز چھِ عقیدٕ تھاوان امامتُک، کیٛاہ پتہ یہِ چھُ دورِ قریب ظہور امام زمان علیہ السلام۔ 20 ؤری گٔژھِتھ آسہِ لُکن ہُنٛد یہِ اعتقاد کم گوٚمُت۔ حدیث چھُ امام زمان علیہ السلام سُنٛد، حدیث چھُ جناب صادق علیہ السلام سُنٛد۔ اکھ دور آسہِ لُکھ آسن ونان یا امام مہدی علیہ السلام، پتہٕ ہسا یِن لُکھ دپان شاید کرِ نہٕ سُہ ظہور کِہیٖنۍ۔ أڑۍ ونان یہِ اوسُکھ ڈکوسل بنوومُت۔ مختلف آرائے۔ امام حسین علیہ السلام، لُکن یی امتحان ہٮ۪نہٕ، لُکن یی فحص کرنہٕ، لُکن یی ٹیسٹ کرنہٕ، ییٖتِس کالس فقط 303 نفر روزن باقی۔ أکِس مومنس ہُشیار روزُن یتھ دورس منٛز۔ فقط روزن 303 نفر۔ کیازِ؟ لُکن یی امتحان ہٮ۪نہٕ، ٹرائل ہٮ۪نہٕ، ٹرائل ہٮ۪نہٕ۔ ساروی کھۄتہٕ گۄڈٕنیُک چیٖز یُس شیعس یی قبرِ منٛز پرٛژھنہٕ، امام صادق علیہ السلام چھُ فرماوان، سُہ کُس چیٖز چھُ یُس تٔمِس قبرِ منٛز یی پرٛژھنہٕ؟ امام علیہ السلام فرماوان، گۄڈٕنیُک چیٖز یُس شیعس یی، اول ما سئل فی الصلاۃ، فی الصلاۃ، فی الصلاۃ۔ گۄڈٕنیُک چیٖز یُس أکِس شیعس قبرِ منٛز یی پرٛژھنہٕ، سۄ چھَس نٮ۪ماز۔ سۄ چھَس نٮ۪ماز۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان، جناب امام علی ابن حسین زین العابدین علیہ السلام روایت کران، دپان، سٲنۍ جدن فرمو، لیس منی من استخف بصلاۃ، ییٚمۍ ہسا نٮ۪مازِ لۄژر دِژ۔ یعنی نہ پرن وول چھُنہٕ اتھ مراد کینٛہہ، اتھ چھُ لۄژر دِنہٕ وول۔ یہِ چھُ ونان، گۄڈٕنیتھ مۄکلاو یہِ کٲم، گۄڈٕنیتھ کرٕ یہِ کٲم، گۄڈٕنیتھ کھٮ۪مہٕ بتہٕ پھیوٚ موٚٹ، تَمہِ پتہٕ پرٕ نٮ۪ماز۔ أمِس چھِ ونان، أمِس ہسا کوٚر استخفاف، یعنی نٮ۪ماز دِتُن لۄژر۔ ییٚمۍ نٮ۪مازِ دیُت لۄژر، جناب امام زین العابدین فرماوان، لا یرد علی الحوض، سُہ ہسا واتہِ نہٕ حوض کوثرس پٮ۪ٹھ کِہیٖنۍ تہِ۔ ییٚمۍ نٮ۪ماز دیُت لۄژر، بیٚیہِ کُس شخص؟ امہِ پتہٕ امام ہاوان قسم، دپان، واللہ، یُس یہِ واللہ اتھ چھِ ونان واو القسم، اتھ ونان کسر الہا۔ یعنی اگر یہِ قسم اسہِ عام زندگی منٛز ہوو، پتہٕ کوٚر نہٕ سُہ کِہیٖنۍ، اتھ چھُ کفارٕ پٮ۪وان دیُن۔ یہِ چھُ قسم شرعی بنان، یُتھُے أسۍ واللہ قسم ہوو۔ امام زین العابدین فرمان، واللہ لیس منی من یشرب مسکرا۔ ییٚمۍ ہسا کینٛہہ تہِ نشیلی چیٖز استعمال کوٚر، سُہ چھُنہٕ اسہِ منٛز کینٛہہ، سون شیعہ کِہیٖنۍ۔ لا یرد علی الحوض، یہِ تہِ واتہِ نہٕ حوض کوثرس پٮ۪ٹھ کِہیٖنۍ۔ یُس نشہٕ کرن وول آسہِ، ایڈکشن آسہِ کران، امام زین العابدین علیہ السلام فرماوان، نوا یُس نہٕ حوض کوثرس نِش واتہِ، سُہ واتہِ نہٕ امام زمانس نِش کِہیٖنۍ۔ حوض کوثر چھُ ییٚمہِ زمانُک امام زمان علیہ السلام۔ یعنی زٕ چیٖز چھِ شرط۔ یُس نمازِ لۄژر دی، نماز چھُ یہِ پران۔ جناب دستغیب رحمۃ اللہ علیہ، یہِ دپان، یہِ کُس شخص چھُ یُس یعنی نماز دی لۄژر؟ دپان، نماز چھُ یہِ پران، بٮ۪مارِ روٚستُے تہٕ مُصیبت روٚستُے یُس نماز دی کیٛاہ؟ غٲر وقتس منٛز پرِ۔ نماز گٔے وٲجِب، یہِ دپہِ، وَلہٕ بہٕ یِمہٕ تام گِنٛدِتھ، بہٕ ہسا کرٕ یہِ کٲم، بہٕ ہسا گژھٕ بازر گۄڈٕنیتھ، بہٕ ہسا سَمہٕ دوستس، أسۍ ہسا کرو کتھ گۄڈٕنیتھ دوس پانہٕ ؤنۍ، أسۍ ہسا وٕچھو یہِ سیٖریل۔ یِم چھِ سٲری یِم نماز چھِ دِوان لۄژر، یِم واتن نہٕ جناب امام زمان علیہ السلامس نِش کینٛہہ، کیازِ یہِ چھُ حدیث معصومین صلوات اللہ۔